السلام علیکم۔ أزکِس یتھ ویڈیوس منٛز بناوو أسۍ چایہِ بسکوٹن ہُنٛد اکھ خاص قٕسم، یتھ زن ناو چھُ اسہِ تھوٚومُت چاکو کُکیٖز۔ پٔکِو کرو شروع۔ مےٚ نیوٗ یہِ شیٖشوٗ بانہٕ تہٕ یتھ منٛز ترٛاوٕ بہٕ یِم لۄکچہِ لۄکچہِ تھٔنہِ چاٹہِ زٕ۔ اگر تۄہہِ گٮ۪و چھُو، تُہۍ ہیٚکِو گٮ۪و رژھا تہِ ییٚتٮ۪ن ترٛٲیِتھ۔ ییٚتٮ۪ن چھُ اسہِ کھنٛڈ تہِ ترٛاوُن یتھ، مگر بہٕ کرٕ ییٚتٮ۪ن استعمال یِم لۄکٕٹۍ لۄکٕٹۍ براؤن شُگر پاکٮ۪ٹ۔ یِم پاکٮ۪ٹ چھِ آسان بازرٕ کٕنٕنۍ، اتھ منٛز میلوٕ تۄہہِ زرٕد یہِ کھنٛڈ تہِ تہٕ بیٚیہِ سفید کھنٛڈ تہِ، تہٕ بہٕ ترٛاوٕ یتھ دۄنوَے قٕسم۔ أسۍ ہٮ۪کو ییٚتٮ۪ن گریُک کھنٛڈ تہِ استعمال کٔرِتھ۔ کھنٛڈس چھِ مگر بناوٕنۍ گۄڈٕنٮ۪تھ پاوڈر۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اتھ ٹھوٗل اکھ پھٕٹرٲیِتھ تہِ، تہٕ مےٚ چھُ یہِ بلینڈر، یہِ چھُ الیکٹرک بلینڈر، تہٕ اَمے سۭتۍ دِمہٕ بہٕ اتھ چھونٛپ۔ اگر نَے اَسہِ الیکٹرک بلینڈر آسہِ، گۄڈٕنٮ۪تھ گرمو یہِ تھٔنۍ تہٕ اَمہِ پتہٕ ترٛٲوٕس یہِ، تہٕ اَمہِ پتہٕ دیُتُس دۄدٕ چھانٛپہِ سۭتۍ چھونٛپ صحیح پٲٹھۍ، تہٕ یُتھ یہِ اصل پٲٹھۍ رلہِ۔ مگر مےٚ چھُ یہِ الیکٹرک بلینڈر، تہٕ اَمے سۭتۍ دِمو أسۍ یتھ چھونٛپ۔ تُہۍ چھِو وٕچھان، یہِ چھُ اصل پٲٹھۍ رلاوُن، اتھ گژھِ یِہوٚے پوٚس ہیوٗ کھسُن۔ ییٚتٮ۪ن تھاوٕ بہٕ اتھ بانس پٮ۪ٹھ یہِ چھٲنۍ وۄنۍ، تہٕ اتھ منٛز ترٛاوو أسۍ وۄنۍ اوٹ۔ ییٚتٮ۪ن ترٛاوو أسۍ اکھ پیالہٕ یہِ اوٹ۔ یہِ چھُ سفید کٕنکہٕ اوٹ، یُس أسۍ ژۄچہِ بناونس منٛز استعمال چھِ کران۔ تہٕ یتھ ترٛاوٕ بہٕ ییٚتٮ۪ن بیکنگ سوڈا تہِ، یعنی پھُل اوٚڑ چمچہٕ۔ پھُل ترٛاونہٕ سۭتۍ چھُ پتہٕ یہِ واش کڑان، ییٚلہِ بیک کرو أسۍ یہِ۔ یہِ چھانو أسۍ اصل پٲٹھۍ۔ مےٚ چھُ اتھس منٛز یہِ چمچہٕ، تہٕ آرام سان رلاوو أسۍ وۄنۍ۔ تہٕ یتھ گژھِ بیٹر بنُن۔ یِم بسکوٹ چاکلیٹی بناونہٕ باپتھ ترٛاوو أسۍ ییٚتٮ۪ن یتھ چاکو چِپس۔ چاکو چِپس میلنو تۄہہِ بازرٕ کُنہِ تہِ پروفیشنل سٹورن منٛز یا ڈپارٹمنٹل سٹورن منٛز۔ یِم چھِ کُکیٖز بناونس منٛز استعمال گژھان، کیک بناونس منٛز استعمال گژھان، تہٕ بیٚیہِ تہِ مِٹھٲے بناونس منٛز استعمال گژھان۔ تہٕ یِم ترٛٲے مےٚ اتھ تہٕ رلوو مےٚ یہِ اصل پٲٹھۍ۔ تہٕ یہِ بیٹر تیار کٔرِتھ تھاوو أسۍ یہِ فرجس منٛز، تہٕ یوٗت کال یہِ تھوڑا سا سیٹ ہیوٗ گژھِ، 5-10 منٹ فرجس منٛز تھٲیِتھ، تُل مےٚ یہِ آیس کریم سکوپ، یا اگر أسۍ گرِ چمچہٕ چھُ، تَمے سۭتۍ یا اَتھٕ سۭتۍ تہِ ہٮ۪کو أسۍ یَتھ بسکوٹ شکل دِتھ، تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یِم اَکہِ اَکہِ یَتھ ایئر فرائر کِس بانَس منٛز، تِکیٛازِ یِم أزِکۍ چاکو کُکیٖز بناوو أسۍ ییٚتھۍ ایئر فرائرس منٛز۔ اگرے تۄہہِ گرِ اووُن چھُو یا OTG چھُو، تُہۍ ہیٚکِو تَتھ منٛز تہِ یِم بنٲیِتھ۔ یا اگر نہٕ کِہیٖنۍ آسہِ، تیٚلہِ ہٮ۪کو أسۍ یِم تایہِ پٮ۪ٹھ یا پریشر کُکر کِس بانَس منٛز تہِ تیار کٔرِتھ۔ ییٚتٮ۪ن تھوٚو مےٚ اَتھ 10 منٹ ٹایم، تہٕ 180 فیرن ہائٹن پٮ۪ٹھ کَرہون أسۍ وۄنۍ یہِ بیک ییٚتھۍ ایئر فرائرس منٛز۔ تہٕ یِم 10 منٹ گٔژھِتھ کھولو أسۍ یَتھ یہِ بانہٕ، تہٕ یِم کُکیٖز چھِ وۄنۍ تیار۔ وٕچھِو حظ، یِم کِتھ زبردست کُکیٖز چھِ بَنیمٕتۍ، بیٚیہِ چھِ یِم ہُنیمٕتۍ تہِ، تِکیٛازِ اَتھ ترٛایے اَسہِ پھُل تہِ سۭتۍ۔ اَکھ لِو کٔر اَسہِ تیار، تہٕ یہِ ترٛاوو أسۍ دوٚیِم لِو یَتھ ایئر فرائر کِس بانَس منٛز، تہٕ کَرہوکھ أسۍ یِم تہِ یِتھَے کٔنۍ بیک، یِم اَسہِ گۄڈٕنٮ۪تھ کُکیٖز کٔرۍ۔ تہٕ اَمہِ پَتہٕ گٔے اَسہِ یِم تہِ تیار۔ اگرے تۄہہِ زیادٕ کُکیٖز آسَن بَناوٕنۍ، تُہۍ ہیٚکِو زیادٕ بیٹر بَنٲیِتھ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسنو یِم کُکیٖز پَسنٛد آمٕتۍ۔ وَنان ٲسۍزیو کمنٹ سیکشنَس منٛز کَتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔